يا قاضي الحاجة يا قاضي الحاجة يا قاضي الحاجة يا قاضي الحاجة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على اشرف الانبياء والمرسلين حبيب اله العالمين ابي القاسم مصطفى محمد وعلى اله الطيبين الطاهرين واصحابه اجمعين. سلام عليكم ورحمة الله وبركاته. ناظرین کرام، اللہ تعالیٰ سنس بارگاہ کن لچھ بوت ساس بوت شکر امس توفیق دیت اسلامی عقائد اور یم زن ات بارس مزن مسائل بیان آمد کرنے چھ تم بیان کرنک توفیق، تو خصوصی اس زن بحث چھ سوچ امام شناسی متعلق، علل خصوص امام زمان اجل اللہ تعالیٰ فرج و شریف سن ہندس بارس مزن. تو پز پٹھ اگر اسہ مزید جانکاری آسہ یمن مسائلن ہندس بارس مزن ضرورت، اس پز تمن کن کتابن کن رجوع کرن یم زن ات بارس مزن مطلب تعلیف اور یم زن ات بارس مزن لکھنا آمت چھ. تو اس کران امام زمان اجل اللہ تعالیٰ فروج و شریف سن یو زن تمو غیبت اختیار کر ات کس یہ حض یہ مطلب علت ات کم اسباب اس ات کم وجوہات اس، تو فرمو امام علیہ الصلاۃ والسلام کہ اس نسا چھن پتہی کہ ناظرین کرام مطلب امیک سر کیا چھ امیک راز کیا چھ. تو ناظرین اس عرض کران کہ امام زمان اجل اللہ تعالیٰ فروج و شریف اگر مطلب اچھو نش دور چھ پردی غیبس مزن چھ ات کم وجوہات چھ، تو ناظرین کرام یہ چھ سر راز یہ سر اس عام انسانن پتہ کی امیک یوزن واقف تو امیک یوزن عالم چھ سہ پان پروردگار مطالعہ اور امی معصومین علیہ الصلاۃ والسلام تہ فرماوان اس نسا چھ اجازت اس کرو بیان امیک وجوہات امیک اسباب کیا امیک علل کم علت آئی وجودس مزن یم سن امام زمان اجل اللہ تعالیٰ فروج و شریف غائب سپد. البتہ مطلب بیان آمت کتابن مز کر مثلا تمن جنابن کرن قتل یا باقی یم چیز تہ ہیکن مطلب اسد، لیکن یم زن بنیادی راز تو بنیادی یوز زن علت انسان تو بشر تم نش بے خبر، تو امی معصومین علیہ الصلاۃ والسلام تہ وز وز بیان کران یہ ہسا چھ سہ راز یس زن سر الہی چھ، اس نسا چھ اجازت اس کرو یہ سر بیان یم زن ناظرین کرام انسانیت کائناتس مز بسان چھ. تو امام یم سازن پز پٹھ ظہور کران تمہ سات تر فکر امیک علل تو امیک وجوہات امیک اسباب کیا چھ ٲسمتی. ناظرین اس چھ وچھان یس زن جناب خضر سند اور جناب موسیٰ علیہ نبی علیہ الصلاۃ والسلام سند قصہ چھ ناظرین سہ چھ مطلب قرآن مجیدس مز تہ جناب بیان آمت کرنا، تو تتھ مز یم چھ پانہ ون سوال کران ام سات یم مطلب عجوبہ وچھان چھ عجیب غریب چیز وچھان چھ عجیب غریب چیز مطلب چیز چھ وجودس مز یوان کن سات چھ نائی گود یوان کرنا سو ناو یم سیتن انسان بچان چھ سو ناو یس زن انسانس حفاظت کران چھ کن سات مطلب اک دیوار یس زن وسیت پیومت آسان سہ یوان بیت تھوتل تہ سہ دیوار یوان شیرن، تو بہرحال یمن جناب موسیٰ اور جناب خضر یمن چھ مطلب سوالات وجودس مز یوان، تو لیکن جناب موسیٰ چھ یژھان زانن تو دلیل کیا چھ اگر یہ جان اس مطلب ناو جان چھ ات کیا چھ گود کرن اگر یہ دیوار وسیت پیومت چھ تو یہ کیا چھ ضروری لاگن، تو یم زن ناظرین کرام قتل غلام سپدان چھ تو یہ کیاز گو، تو یم چھ سوال یوان یمن جنابن ہندس ذہنس مز. تو دپان جناب خضر یس زن یہ کام کران اس یس زن یہ معاشر اس یہ حدس یہ اس تہندی نفع خاطر، لیکن تمن اس نہ امیک وجوہات پتہ کی نہ یہ کیاز کور گود، تو اتے چھ آمد بیان کرنے کی دپان ات ہسا مطلب ام وز ات نی ہیکان بادشاہ سہ کرہا پنہ خاطر استعمال تمس ہسا اس مطلب لکن ظلم کرن تمس اس لکن اس امس نقصان واتناون لہٰذا نا یم سات گود آو کرن یو زن گد در ناو آ سو کت لگہ سو لگہ نہ کنی پت، تو یہ مطلب یہ عام علت اس بیان کران ممکن ات آس حکمت الہی الگ اس آس نہ پتہ کہین، تو ناظرین دیوار کیاز آئی مطلب بناون اتہ اس اک خزانہ یس زن دون یتیمن ہند اس جناب محترم اگر اتہ دیوار یتھے کن روزہ ممکن کان یس سہ کڑا خزانس نبر، تو یہ مطلب عام علت، تو لیکن بنیادی تو اصلی علت چھ پروردگار عالمس پانس پتہ، تو لہٰذا دونونی سارنی چیزن مزن چھ نفع سارنی چیزن مزن چھ نفع لکن ہند خاطر، لیکن لکن چھ نفع پتہ کی لکن چھ فکر تران نفع کی، لیکن نفع چھ ضرور ات مز چھ کہین تہ شک ات مز چھ کہین تہ شبہ نفع چھ لکن ہند خاطر ضرور. تو ناظرین کرام دپان یم زن دپان یہ ہسا اس مطلب یس زن جناب خضر سن یس کام اس یم زن ہند افعال یم زن اس یمن مز اس سارنی ہند خاطر ات مز اس فائدہ لکن ہند خاطر امی معاشر خاطر اس فائدہ، تو دپان
جناب خضر اس کام کران، لیکن امہ باوجود لکن اس پتہ کی یہ جناب خضر، لکن اس آشنائی کی یہ جناب خضر، تو لہذا دپان ممکن امہ نش تران فکر جناب خضر سند نشی کہ جناب خضر یہ کام کران، لیکن امہ باوجود تن امہ معاشرک لکھ جناب خضر زانان کہین، آشنائی تو آگہی چھک نت متعلق کہین، لیکن امیک مطلب کیا گو، امیک مطلب گو یہ کہ ممکن حجت خدا سانو چشمو نش دور، لیکن تہند وجود فائدہ آس ضروری، تہند وجود مقدس فائدہ آس ضروری، تو لہذا ممکن اخ حجت خدا آس غائب لیکن تہند فائدہ آس لکن واتان ضروری، تو اس وچان امچ مثال اگر اس پیش کران ناظرین کرام کہ حضرت امام زمان اجل اللہ تعالیٰ فرج و شریف سند فائدہ ہسا یم کائنات کن لکن ضروری واتان، یہ کرو بیان تہندس قدمس مزان یم زن یت کائنات مزان لکھ بسان تہند فائدہ مطلب امام سند فائدہ تمن لکن ضروری واتان، امام غائب یم سات ثاران کنی جائن اتھ تم پردہ غیبس مزان اتن کہین تہ شک، لیکن تمن جنابن ہند وجود فائدہ ضروری ان لکن واتان ام نش پات کت پا ناظرین کرام روایتس مزان بیان آمت کر قال سلیمان دپان سلیمان ہسا وون فقلت لصادق دپان مے ہسا وون جناب امام صادق علیہ الصلوۃ والسلام سندس خدمتس مزان کور مے سوال فکیف ینتفع الناس بالحجۃ الغائب المستور کت پا وات لکن فائدہ کت پا لکن فائدہ واتان کمہ سۭتۍ تمس حجت خدا سند ذریعہ تمس امام سند ذریعہ یو زن غائب آس یو زن چشمو دور آس یو زن پردے غیبس مزن آس المستور یو زن ژوری آس یو زن چھپت آس قال دپان امامن فرمو کما تتھے پٹھن ینتفعون بالشمس اذا سطرها السحاب تتھے پٹھن چھ لکن فائدہ واتان یت پٹھن آفتاب سید فائدہ واتان چھ تم سات یم سات آفتابس اوبر بتھ بہوان چھ ناظرین اس چھ کن سات صبح وتھان اتے چھ وچھان اس اوبرس تل چھ آفتاب اوبرس تل چھ آفتاب تہ دپان آیا امہ آفتابک فائدہ چھا ات دہس واتان کن یمن لکن چھ امہ آفتابک فائدہ واتان کن اس آفتاب اوبرس تل ژور روزت چھ تو امام فرماوان امام صادق علیہ الصلوۃ والسلام فرماوان بالکل چھت فائدہ تتھے پٹھن چھ فائدہ امام زمانس تیت پٹھن اوبر تلکس یو زن آفتاب چھ آفتاب چھ پز پٹھن پنن فائدہ واتناوان زمینس اور یم زن زری زمینس مزن موجودات پود چھ تو یت پٹھن آفتاب فائدہ واتناوان چھ اوبرس تل آسنے کے باوجود پنن موجوداتن تتھے پٹھن چھ امام زمان سن فائدہ کمن لکن یم زن کائناتس مزن بسان چھ تو امام تہ ہسا چھ مثل اوبر تلک یم اوبرس تل یس زن آفتاب آسان چھ امام سنز اک بہترین مثال ہیکو اتھے کنس بیان کرت یت پٹھن اوبرس تل آفتاب آسان چھ سو چھ پرت کن چیزس پنن پنن فائدہ واتناوان کلس آس فائدہ ضرورت زمینس آس فائدہ ضرورت انسانس آس فائدہ ضرورت تمام فائدہ چھ واتان ات چھن کہین تہ شک تو تتھے پٹھن چھ تمس امام سن فائدہ لکن واتان یو زن بظاہر چشمو دور آس یو زن بظاہر چشمو دور آس لیکن امام سن فائدہ چھ ناظرین کرام یمن لکن ضروری واتان تو ناظرین یہ چھ اوبرچ مثال یس اس بیان کر کمہ خاطر سون ذہن گژھہ نزدیک ات کتھ سۭتۍ کہ حجت خدا چھ غائب تو یہ ہیکہ عام انسان تہ سوچت متہ ٲسۍتن مسلمان عام انسانہ یس زن کٹھس مزن یس زن کشیر پہ دروازہ بند کرتھ تہند فائدہ کیا وات عام لکن تو پز پٹھن یت پٹھن آفتاب اوبرس تل آسان چھ یت پٹھن آفتاب اوبرس تل آسان چھ اوبرس تل آسنے کے باوجود چھ لکن ناظرین کرام امہ آفتابک فائدہ واتان تتھے پٹھن چھ حضرت حجت اجل اللہ تعالیٰ فرج و شریف سن فائدہ واتان کمن لکن ٲسۍتن امام غائب لیکن تہند فائدہ چھ ضروری یمن لکن واتان بیاکھ یس اس مسئلہ عرض کرن چھ ناظرین کرام سو چھ امام اجل اللہ تعالیٰ فرج و شریف سندس مطلب ات یس زن طول عمر چھ تو یس زن طول عمر چھ ناظرین کرام واریاہ چھ کائناتس مزن آمت یمن زن واریاہ طولین عمر پروردگار عالمن عطا کر یم سا زن تمن طولین عمر عطا کرن تو امام زمان اجل اللہ تعالیٰ فرجس تہ ہیکہ پروردگار عالم پننہ قدرت سۭتۍ طول عمر عطا کرتھ تو یہ تیوتہ اہم سوالہ کی کیاز امہ برونہہ چھ نمونہ گزریمت امہ برونہہ چھ کائناتس مزن مثال گزریمژ
انسان گزریمت یمن پروردگار عالمن عظیم عمر عطا کرمز چھ یتھ پٲٹھۍ تمن عمر عطا کرن تتھے پٲٹھۍ آسن پننی قدرت سان امام زمان جل اللہ تعالی فرج شریف تہ عمر عطا کرمز۔ تو ناظرین یس زن بیاکھ اسہ مطلب یتہ مسلہ کرن چھ مے پیش سہ چھ یہ کہ امام زمان سن ظہور، امام زمان کر کر ظہور تہ کتابن مزن آسن ات متعلق اسباق آمد بیان کرن، استادو آسہ درس دیتمت، دانش مندو آسہ لیکچر ات متعلق دیتمت، لیکن کلی طور پر یم سات اس عرض کرو سو چھ یہ کتھ کانسے چھنہ پتہ کہ امام کر کر ظہور، نہ ہیکہ کانہہ انسان یہ مشخص کرتھ۔ سہ ٲستن کوتاہ انسان تھدِ پایک، کہینۍ تہِ ہیٚکہِ نہٕ ؤنِتھ کہِ پگہہ فرمایہِ امام ظہور یا دۄیہِ ریٚتۍ کَرِ ظہور یا دَہہِ وُہٕرۍ کَرِ ظہور۔ ناظرین یہِ ہیٚکہِ نہٕ کٕہٕنۍ تہِ ؤنِتھ، کیٛازِ دَپان یہِ ہسا چھُ سِرِ اِلٰہیو منٛزٕ اَکھ سِر، یہِ چھُ اسرارِ اِلٰہیو منٛزٕ اَکھ سِر، یہِ سِر چھُ صرف پروردِگارِ عالمَس پَتہ، تہٕ لِہٰذا عام اِنسانَن نَسا چھَنہٕ پَتہ یہِ کِہیٖنۍ۔ تہٕ لیکِن یِم زَن عام مُمکِن چھُ، یِم زَن مطلب کمالَس وٲتۍمٕتۍ آسَن، یِم زَن عروٗجَس وٲتۍمٕتۍ آسَن، مُمکِن چھُ پنٛنہِ علمہٕ مُطابِق، پنٛنہِ روحٲنیت مُطابِق، پنٛنہِ کمالہٕ مُطابِق ہٮ۪کَن تِم ؤنِتھ مطلب کانٛہہ چیٖزا، لیکِن کَتٕے ہٮ۪کو نہٕ أسۍ ؤنۍتھٕے، یقیٖنی ہٮ۪کو نہٕ ؤنۍتھٕے مطلب پگاہ شامَس 2:05 تہٕ 15 سٮ۪کَنٛڈ، نہ بالکل ہیٚکہِ نہٕ اَمہِ آیہِ کانٛہہ ظہوٗر مُشخص اور معین کٔرِتھ کِہیٖنۍ، کیٛازِ یہِ ہسا چھُ پروردِگارِ عالم سٕنٛدیو سِرو منٛز اَکھ عظیٖم اسرار یُس صرف پروردِگارِ عالمَس پانَس پَتہ چھُ۔ تہٕ اَسہِ کٔرۍ مۄختصر الفاظن منٛز امام زمان اجل اللہ تعالیٰ فرجو شریف اور یِم زَن باقٕے امام علیہ الصلوٰۃ والسلام چھِ تِہنٛدِس بارَس منٛز کٔرۍ اَسہِ مۄختصر الفاظن منٛز مسٲیِل بیان، تہٕ یَتھ کَم وقتَس منٛز، یَتھ ظریف وقتَس منٛز ہٮ۪کو نہٕ أسۍ سٲری مسٲیِل بیان کٔرِتھ کِہیٖنۍ۔ تہٕ پٔزۍ پٲٹھۍ اگر اَسہِ یعنی اَسہِ چھِ لۄکٕٹ مۄکٕٹ جانکٲری اَسہِ تُہٕنٛدِس خدمتَس منٛز پیش، اِمامَس کیٛاہ چھُ ناو، بابٕکِس صٲبَس کیٛاہ چھُ، سُہ اوس ناو ظہوٗر کہ یہِ حظ یہِ مطلب غیبت کُبرا کَر سپُد، غیبت صغرا کَر یہِ حظ یہِ کَر سپُد، تہٕ اَمہِ آیہِ کٔرۍ اَسہِ تُہٕنٛدِس خدمتَس منٛز مسٲیِل بیان۔ تہٕ پٔزۍ پٲٹھۍ اگر أسۍ اَکھ فلسفی بحث کَرو، اَکھ ذہنی بحث کَرو تہٕ اَکھ وسیع بحث کَرو ناظرین کرام، تَتھ گژھِ پٔزۍ پٲٹھۍ تیوٗتاہ وقت آسُن اور تَتھ گژھِ پٔزۍ پٲٹھۍ تیٖژاہ قۄدرَت آسٕنۍ۔ تہٕ ناظرین کرام پنٛنہِ مقدوٗر مُطابِق کٔرۍ اَسہِ تُہٕنٛدِس خدمتَس منٛز اِمامت کِس بارَس منٛز مسٲیِل بیان، تہٕ نبوت کِس بارَس منٛز مسٲیِل بیان، خۄدا شِنٲسی ہِنٛدِس بارَس منٛز مسٲیِل بیان، تہٕ اِنشاء اللہ پروردِگارِ عالم کَرِ یہِ سورُے وَنُن دَپُن پروردِگارِ عالم پنٛنِس محضرَس منٛز قبوٗل، تہٕ اَتھ بارَس منٛز کٔرۍ اَسہِ یہِ مسٲیِل پیش۔ یُس زَن برونٛہہ کُن سون بحث چھُ سُہ چھُ ناظرین کرام قیامتَس مُتعلِق، یُس أسۍ اَن قریٖب تُہٕنٛدِس خدمتَس منٛز بیان کَرو۔ تہٕ بہٕ کَرٕ بیٚیہِ تہِ عرض، اگر پٔزۍ پٲٹھۍ اَسہِ مٔزیٖد جانکٲری ضروٗرت آسہِ، اَسہِ پَزِ یِم زَن اَہم تہٕ مُہِم کِتاب لیکھنہٕ آمژٕ چھِ، اَسہِ پَزِ تُکُن ضروٗری ناظرین کرام مطلب رجوٗع کَرُن۔ تہٕ اگر اَسہِ یِم اَسہِ مسٲیِل پیش کٔرۍ، یِم چھِ واریاہ ژھۄٹٮ۪ن مۄٹٮ۪ن الفاظن منٛز کٔرۍ اَسہِ بیان، تہٕ مٔزیٖد جانکٲری چھِ اَسہِ ضروٗری مطلب کِتابَن کُن چھُ اَسہِ رجوٗع کَرُن۔ تَمہِ ساتہٕ ہٮ۪کو أسۍ مطلب ؤنِتھ پٔزۍ پٲٹھۍ اِمام زمان سٕنٛز تاریٖخ کیٛاہ چھِ، باقٕیَن اِمامَن ہِنٛز تاریٖخ کیٛاہ چھِ، حضرت نبی کریم صلی اللہ علیہ وآلہ وسلم ہِنٛز تاریٖخ کیٛاہ چھِ، یہِ ہٮ۪کو أسۍ مُفصل تَمہِ ساتہٕ زٲنِتھ ییٚمہِ ساتہٕ أسۍ کِتابَن کُن رجوٗع کَرو۔ تہٕ باقٕے مسٲیِل کَرو أسۍ برونٛہہ کُن تُہٕنٛدِس خدمتَس منٛز بیان۔ وٕنکیٚنَس ٲسِن اِجازت۔ وَسلام علیکُم وَرحمتہ اللہ وبرکاتہ۔ حمدا لله۔